أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاکہ بچو السلام علیکم ورحمۃ اللہ آج چھ اس تھرڈ کلاس سبجیکٹ چھ ای وی ایس اس اس ٹاپک چھ آز اس فلائنگ ہائی چیپٹر نمبر سکس چھ یہ ای وی ایس کتابہ ہند تو پیج نمبر اگر اس وچھو یہ 34 Flying High ses tabi. Sinir çapırsı nav Flying High. Atman şu kiyatın canvarın hun zikir amut. Çünkü nümti feren şu boğduz nümşu. Yalnız kusursiyat yığa ki amçı vada havas mut. Egi jay per bigi jay. Yemci pak asan nümti vaja sayınız. Am vada şu. Muktedef پرند بٲڈٕس آسنو تۄہہِ تہِ وٕچھمٕتۍ دۄہ دُشہِ زِندگی منٛز چھِ اَسہِ یِم بٕتھِ یِوان مِثال پٲٹھۍ نَس کاو چھِ أسۍ وٕچھان ژوٚڈ چھِ أسۍ وٕچھان یِتھَے کَنَن پیروٹ شوگ چھِ أسۍ وٕچھان یا کوتَر پِجَن چھِ أسۍ وٕچھان اوٗل کُنہِ چھِ گژھان یہِ تہِ نظرِ اَسہِ رات مۄغل وَلچَر یعنی گرٛٮ۪د یہِ چھُنہٕ اَسہِ ییٚتہِ گژھان زیادٕ پَہَن نظرِ کینٛہہ یِہٕنٛز جایہِ چھِ آسان تھوڑا الگ پٲٹھۍ یِتھ کٔنۍ ایٖگل چھُ کُنہِ کُنہِ چھِ اَسہِ گژھان نظرِ ییٚتہِ أسۍ گٲنٛٹھ شاہیٖن یۄس اردوٗ پٲٹھۍ وَنان چھِ یعنی یِم چھِ کینٛہہ تِم جاناوار یِم اَسہِ عام دۄہَن منٛز گژھان نظرِ تہٕ کینٛہہ چھِ أسۍ کُنہِ وٕچھان یا ہٮ۪کان یِمو منٛز کینٛہہ جاناوار چھِ تِم تہِ یِم نہٕ أسۍ وٕچھان تہِ چھِ ییٚتہِ کِہیٖنۍ تہِ گۄڈنٮ۪تھٕے چھِ اَسہِ پیٖکاک پَنٕنۍ اِنڈیا ییٚلہِ تُہۍ کِتاب کھوٗلِو اَتہِ وٕچھ تُہۍ گۄڈنِکۍ أکِس وَرقَس پٮ۪ٹھ چھِ تقریٖباً ژورَن جاناوارَن ہٕنٛز شَکلہٕ چھِ بَنٲیِتھ یِتھَے کٔنۍ دوٚیمِس پٮ۪ٹھ تہِ چھِ پانٛژَن ہٕنٛز یعنی تقریٖباً ٲٹھ نَوَن جاناوارَن ہٕنٛز شَکلہٕ چھِ اَتہِ بَنٲیِتھ سٲری چھِ وَنان پَنٕنۍ پَنٕنۍ کَتھ پَنٕنۍ پَنٕنۍ دٔلیٖل مےٚ کیٛاہ چھُ ناو کینٛہہ چھِ وَنان اَسہِ گٮ۪س یِتھ کٔنۍ گۄڈنِکُے پِجَن چھُ یہِ چھُ وَنان دَپان مےٚ ہَسا چھُ کَلَس پٮ۪ٹھ آسان تاج کَلَس پٮ۪ٹھ چھُم آسان تاج اَکھ بَنٲیِتھ نیٚم آیُک تاج چھُ مےٚ آسان یہِ چھُ تیٖرَن ہُنٛد آسان بَڑٕ چَمکیٖل چیٖز چھِ آسان أمِس کَلَس پٮ۪ٹھ دَپان یہِ چھُ وَنان پَنُن اِنٹرٛوڈَکشَن یعنی پَنُن بہٕ کُس چھُس یہِ چھِ اَتھ منٛز وَنان یی کہِ مےٚ ہَسا چھُ کَلَس پٮ۪ٹھ تاج تہٕ بہٕ ہَسا چھُس نَژان ڈانٕس چھُس بہٕ کَران یہِ چھِ پیٖکاک سٕنٛز اَکھ خوٗبی اَکھ خصوٗصیت اَکھ یِتھَے کٔنۍ چھِ اَمہِ پَتہٕ بیٛاکھ کرٛوش دَپان کرٛو بہٕ ہَسا چھُس کرٛو چھُس بہٕ کَران کاو سُنٛد سُہ آواز یُس ٹاو ٹاو کَران چھِ یُس تۄہہِ بوٗزمٕژ آسیو تہٕ مےٚ ہَسا چھِ کِرٛہِنۍ پَکھ آسان اَمہِ سۭتۍ نَسا گژھِ یہِ انداز کہِ کِرٛہِنۍ پَکھ وول یا کِرٛہِنۍ شَکلہِ وول کِرٛہِنۍ رنٛگہٕ وول یُس جاناوار چھِ یہِ چھِ کاوَے آسان عام پٲٹھۍ باقٕیَن جاناوار تہِ چھِ واریاہَن یِمَن کِرٛہِنۍ تہِ ہٮ۪کان ٲسِتھ یا مگر یُس کرٛہو چھُ آسان کاو یہِ چھُ آسان بِلکُل سورُے کرٛہُن أمۍ سُنٛد رنٛگ چھُ آسان کرٛہُن یِتھَے کٔنۍ چھُ بیٛاکھ پیروٹ وٕچھمٕژ آسیو تۄہہِ آز چھُ یِہُنٛد سیٖزَن تہِ واریاہ یعنی أمۍ سُنٛد یُس رنٛگ چھُ یہِ آسیو تۄہہِ وٕچھمُت سَبٕز رنٛگُک چھُ یہِ آسان گرٛیٖن کَلَر چھُ أمِس آسان یِتھَے کٔنۍ أمۍ سُنٛد یُس ژوٗنٛس آسان چھِ یُس أمۍ سُنٛد بیٖک آسان چھِ یہِ چھُ آسان رٮ۪ڈ یُس منٛز آسہِ ہٮ۪کو أسۍ أمِس شوگَس چھُ آسان ژوٗنٛس وۄزٕج تہٕ پَکھچَس آسان باقٕے رنٛگ یُس آسان یہِ چھُ آسان سَبٕز أمِس اَمہِ سۭتۍ چھِ أسۍ یہِ لَگاوان یعنی اَمہِ سۭتۍ چھِ اَسہِ یہِ گژھان پَچھان یِتھَے کٔنۍ چھُ بیٛاکھ وَلچَر چھِ وَلچَرَس مُتعلِق چھِ یہِ وَنان وَلچَر پَنٕنۍ دَپان مےٚ ہَسا چھِ یہِ خوٗبی کہِ یُس بہٕ ژھۄٹھ چھُس وٕچھان بہٕ ہَسا چھُس صفٲیی کَران اَمِچ تِکیٛازِ ییٚلہِ أسۍ وٕچھوُن چوٗنٛکہِ ییٚتہِ چھِنہٕ یِم جاناوار آسان کِہیٖنۍ یِم چھِ آسان دوٗر دوٗر جایَن پٮ۪ٹھ کوہَن پٮ۪ٹھ چھِ یِم آسان ییٚلہِ تَتہِ جاناوار مَران چھِ یِتھ کٔنۍ أسۍ آز وٕچھان چھِ أسۍ چھِ ترٛاوان یَتھ وَہراتَس منٛز پَنٕنٮ۪ن جاناوارَن یِم أسۍ گَرو منٛز رَچھان چھِ پالتوٗ جاناوار
چاہے تیوٗر آسنا آسہِ یا کَچہِ آسنا یا گاو آسہِ یا دانٛد آسہِ، یِم چھِ أسۍ ترٛاوان تِژھن جایَن نِتھ ییٚتہِ یہِ گاسہٕ سٮ۪ٹھاہ آسہِ، دۄن رٮ۪تَن یا ژورَن رٮ۪تَن چھِ یِم تَتہِ روزان، تَتہِ چھِ یِم گاسہٕ واسہٕ کھٮ۪وان اَصٕل پٲٹھۍنَس، یِم چھِ روزان تَگرٕ تہِ گژھان اَصٕل، تہٕ بیٚیہِ چھِ اَسہِ کینٛژَس ٹایمَس یِہُنٛد گَرِ گاسہٕ کھٮ۪نَن نِش أسۍ بَچان، تہٕ یِمو منٛز چھُ کُنہِ ساتہٕ نۄقصان گژھان، کانٛہہ جاناوار چھُ مَران، یُس پَتہٕ أمۍ سُنٛد یہِ باقٕے اَتھ پَتھَر چھُ روزان، اَکثر اگر أسۍ وٕچھو یِمَن جایَن چھِ یِم بٔڑۍ بٔڑۍ یِم کاوَن ہٕنٛدۍ پٲٹھۍ چھِ یِم تہِ آسان گرٛٮ۪د تہِ کِرٛہِنۍ کِرٛہِنۍ، مگر یِم چھِ آسان بٔڑۍ بٔڑۍ، یِہِنٛدۍ نِش چھِ یِم آسان واریاہ بٔڑۍ، کاوسٕے ییٚتہِ بٔڑۍ کاوَس پٮ۪ٹھ چھِ یِم آسان بٔڑۍ، وَننہٕ چھِ یِوان کہِ اگر ہَسا یِم کُنہِ ساتہٕ اِنسانَس پٮ۪ٹھ تہِ حملہٕ کَرَن یِم ہٮ۪کَن اِنسانَس تہِ مٲرِتھ، تیٖتۍ چھِ یِم آسان خطرناک، بیٚیہِ چھِ یِم ماز خور جاناوار، یِم چھِ کھٮ۪وان ماز، تہٕ پَتہٕ چھِنہٕ یِمَن جاناوارَن ہُنٛد ماز، یہِ چھُ پَنُن اِنٹرٛوڈَکٹ، یعنی پَنُن وَنان بہٕ کیٛاہ چھُس بہٕ کیُتھ چھُس، یہِ چھُ یعنی بہٕ ہَسا چھُس صفٲیی کَران، بہٕ ہَسا چھُس ماز کھٮ۪وان، یہِ اَپٲنَس آسہِ بہٕ ہَسا چھُس أمِس صفٲیی کَران، تہٕ ییٚمہِ کہِ وجہ وۄلچَر ہَسا چھِ مےٚ وَنان، وۄلچَر چھُ مےٚ ناو، یِتھَے کٔنۍ چھُ بیٛاکھ پِجَن، عام دۄہَس چھُ یہِ تقریٖباً اَسہِ گژھان نظرِ، کوتَر کبوٗتَر، گَرو منٛز چھِ أسۍ یِم تھٲیمٕتۍ آسان، کینٛہہ چھِ رَچھان تہِ شوقہٕ سان، یا مَکانَن منٛز چھِ آسان یِہِنٛدۍ ٲلۍ، تۄہہِ آسیو وٕچھمُت یِمَن تہِ چھِ صُبحٲنَس وۄتھان یِم سُلۍ، یِم چھِ آسان پَشو پیٚٹھۍ سُہ گوٗ گوٗ، یِہٕنٛز آواز چھِ یِوان سُہ گوٗ گوٗج، تہٕ یعنی اَتی چھِ تَران اِنسانَس فِکرِ کہِ کوتَر چھِ گٔمٕتۍ ہُشار، کوتَر چھِ ؤتھمٕتۍ، یِتھَے کٔنۍ چھُ بیٛاکھ جاناوار اَکھ اوٗر، واریاہ کَم چھِ اَسہِ نظرِ گژھان، تِکیٛازِ أمۍ سُنٛد أمِس چھُ معاملہٕ اَکھ کہِ یہِ چھُنہٕ دۄہلہِ زیادٕ نیران اورٕ یورٕ کینٛہہ، یہِ چھُ راتھ کِسٕے پھیران اورٕ یور، أنۍ گٔٹۍ سٕے منٛز چھُ یہِ نیران اورٕ یور، أنۍ گٔٹِس منٛز چھُ یہِ نیران پھیران اورٕ یور، یہِ اُلوٗ چھِ أمِس وَنان اُردوٗہَس منٛز، تہٕ راتہٕ مۄغُل چھِ أسۍ أمِس وَنان، راتہٕ مۄغُل چھِ أسۍ تَوَے أمِس وَنان کہِ یہِ چھُ راتسٕے پھیران اورٕ یورٕ، یہِ چھُنہٕ دۄہَس پھیران کینٛہہ، دۄہَس چھِ آسان پَنٕنِس ٲلِس منٛز یا بیٚیہِ کُنہِ جایہِ نَس بِہِتھ آرام سۭتۍ. یِم نَم تہِ جاناوار اَسہِ وٕچھ، یِم چھِ تِم جاناوار، چاہے فی کاک چھِ یا کرٛو چھِ یا پیرٹ چھُ، وولچَر، پِجَن، اوٗل، یِم چھِ تِم جاناوار، یِم چھِ وَڑان ہَوہَس منٛز، چھِ یِم وَڑان، پَکھ چھِ یِمَن دِژمٕژ خۄدا صٲبَن وَڑنہٕ خٲطرٕ، أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ چھِنہٕ یِمَن پَکنٕچ ضوٚرَتھ پٮ۪وان کِہیٖنۍ، بٔلکہِ یِم چھِ ہَوہَس منٛز ژَلان أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ، پَکھ چھِ یِم وایان تہٕ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ چھِ یِم نیران. اُمید چھِ تۄہہِ آسیو اوٚتَتھ تام یہِ سَمٕجھ آمُت، تہٕ یِتھَے کٔنۍ وٕچھو أسۍ برونٛہہ کُن بیٚیہِ، صُبحَس پَرو أسۍ باقٕے یِم جایہِ برونٛہہ کُن، باقٕے وَسَلام.